اگر یژھان چھُکھ بہٕ تہِ گژھٕ جنتس تام واتُن، تیٚلہِ چھُ لازمی أزکِس جوانس کالچن کرُن موبایل بند، اکھ گھنٹہٕ اوٚڑ گھنٹہٕ گُزارُن مٲلِس تہٕ ماجہِ سۭتۍ۔ مول تہٕ موج چھِ آسان لبن وٕچھان، مول موج چھِ دپان، کرِ نا مےٚ سۭتۍ یہِ اولاد کتھ، مگر یہِ اولاد چھُ آسان فیس بُکس پٮ۪ٹھ آوُر، انسٹاگرامس پٮ۪ٹھ آوُر، یہِ چھُ آسان وٹس ایپس پٮ۪ٹھ آوُر، یہِ چھُ چیٹنگ پٮ۪ٹھ آوُر۔ مالٮ۪ن ماجٮ۪ن چھِ وٲنِج پھٹنس آمٕژ۔ یتھ دورس منٛز کیٛاہ گوٚو سانٮ۪ن گوٚبرن؟ کالچن ٲسۍ تیٚلہِ مٲلِس ماجہِ سۭتۍ ہم کلام گژھان، مگر آز چھِ اولاد سٲری بیوٚن بیوٚن موبایل رٔٹِتھ۔ مول موج چھُ آسان تالوس نظر دِوان، لبن نظر۔ نیٚچُو چھُنہٕ مٲلِس ماجہِ سۭتۍ کالچن اوٚڑ گھنٹہٕ گُزارنہٕ خٲطرٕ تیار۔ یہ نافرمانی میں کہیں آپ کا اور میرا کردار نہ لکھا جائے۔ اپنے والدین کے ساتھ ضرور، ضرور بضرور شام کو 1 گھنٹہ، 1.5 گھنٹہ گزارو۔ اس کی دعائیں، ماجہِ سۭتۍ بٔنِو ہم کلام کرن وول پنُن پان پیش۔ دعا۔ چٲنی چھِ پادشٲہی پروردگار سانہِ، شوٗبان چھِ ژےٚ خۄدٲیی پروردگار سانہِ۔ چٲنی چھِ پادشٲہی پروردگار سانہِ۔ چھُے ما شریٖک بیٚیہِ کانٛہہ آدم تہٕ انبیاء کانٛہہ؟ چھُے ما شریٖک بیٚیہِ کانٛہہ آدم تہٕ انبیاء کانٛہہ؟ ژٕے خۄد تہٕ ژےٚ خۄدٲیی پروردگار سانہِ۔ ژٕے خۄد تہٕ ژےٚ خۄدٲیی پروردگار سانہِ۔ شیطان گوٚژھ نہٕ ڈٲلِتھ اسہِ زانٛہہ ہیٚکُن اصل وتھ۔ شیطان گوٚژھ نہٕ ڈٲلِتھ اسہِ زانٛہہ ہیٚکُن اصل وتھ۔ تِژھ کر تہٕ رہنمٲیی پروردگار سانہِ۔ تِژھ کر تہٕ رہنمٲیی پروردگار سانہِ۔ سانٮ۪ن اتھن کتھن ہُنٛد پرٛٮ۪تھ کٲنٛسہِ خٲر وٲتِن۔ سانٮ۪ن اتھن کتھن ہُنٛد پرٛٮ۪تھ کٲنٛسہِ خٲر وٲتِن۔ مقصد چھُ سُے صفٲیی پروردگار سانہِ۔ مقصد چھُ سُے صفٲیی پروردگار سانہِ۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف مرکزی جامع اہل حدیث جامع مسجد شریف بیورہ، صدر تحصیل و ناظم ضلع جمعیت اہل حدیث ضلع اسلام آباد و تحصیل بجبہارہ، دیگر نظماء تحصیل جمعیہ، سامعین محترم و مکرم، اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن، بزرگی تہٕ برتری سان جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دینی مجلس تہٕ دین بوزنُک اہتمام۔ مبارک چھُ انتظامیہس، مبارک چھُ شرکاہن تہٕ مبارک چھُ بولن والٮ۪ن۔ کیازِ یِمے چھِ تِم لحظات تہٕ لمحات یِمو ذٔریعہٕ اسہِ خوشخبری آیہِ بوزناونہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ زبٲنہِ مبارک۔ راوی چھُ عبداللہ بن مسعود رضی اللہ تعالی عنہ۔ کتاب چھِ ابو داؤد، ترمذی تہٕ ابن ماجہ۔ فرماوان، نضر اللہ امرأ۔ بیورک مسلمان چھِ با ادب تہٕ با اخلاق، اور یِمن چھُ بوزنُک مادٕ بیدار۔ مےٚ چھِ پوٗرٕ وۄمید یِم تھاین میانٮ۪ن طالب علم الفاظن کُن پنُن توجہ۔ فرمووُکھ، نضر اللہ امرأ، تر و تازہ تھٲیِن تٔمِس صاحبس پروردگار۔ دعا دِنہٕ وول چھُ نبی رحمت صلی اللہ علیہ وسلم، اور اسہِ سارنٕے ہُنٛد چھُ ایمان، تِم چھِ مستجاب الدعوات۔ تِہُنٛد دعا چھُ قبول کوٚرمُت پروردگارن۔ یِم تِمو دعا منٛگۍ، اللہ تعالیٰ ہن چھِ تِم دعا منظور کٔرمٕتۍ، اور تِہنٛدِ زبٲنہِ مبارکہٕ یِم تہِ دعا امت کِس حقس منٛز بیان آیہِ کرنہٕ، تِمن ہُنٛد پھل چھُ انفرٲدی طور تہٕ اجتمٲعی طور امتی حٲصِل کران۔ مگر ییٚتھٮ۪نس یُس دعا چھُ، یہِ چھُ مشروط، یہِ چھُ شرطیہ۔ وننہٕ آو، نضر اللہ امرأ، اللہ تعالیٰ تھٲیِن تٔمِس صاحبس تر و تازہ، خوش و خرم۔ یُس صاحب یہِ کردار دی پننہِ زندگی اندر ہٲیِتھ، یُس کردار مطلوب چھُ پیغمبر صلی اللہ علیہ وسلم ہن تۄہہِ نِش تہٕ مےٚ نِش۔ باغہٕ وول آسُن چھُ رُت، اتھ کرِ نہٕ کٕہٕنۍ انکار۔ تاجر آسُن چھُ رُت، اتھ کرِ نہٕ کٕہٕنۍ انکار۔ زمیندار آسُن چھُ رُت، اتھ کرِ نہٕ کٕہٕنۍ انکار۔ دُکاندار آسُن چھُ حلال روزی کماونس منٛز رُت، اتھ کرِ نہٕ کٕہٕنۍ انکار۔ مزدور آسُن چھُ شرعی طور رُت، اتھ کرِ نہٕ کٕہٕنۍ انکار۔ کمپیٹیٹو ایگزام کوالیفائی کرُن چھُ زندگی اندر چانہِ تہٕ میانہِ خٲطرٕ زندگی برونٛہہ پکناونُک اکھ ذٔریعہٕ اکھ، اتھ کرِ نہٕ کانٛہہ انکار۔ مگر دعا یتھ کردارس دِنہٕ آو، سُہ کردار چھُ ہمیشہ مسلمانس اپناونٕچ تہٕ عملاونٕچ ضرورت۔ اگرچہ أسۍ سٲری مسلمان چھِ وٕنکٮ۪ن کِس پُرفتن تہٕ پُر آشوب دورس اندر امہِ کردار نِش واریاہس حدس تام بعید نظرِ یِوان، مگر مجلس منٛز یِنہٕ والٮ۪ن چھُ مبارک، مجلس منعقد کرن والٮ۪ن چھُ مبارک۔ دعا چھُ پیغمبر کریم صلی اللہ علیہ وسلم ہو دیُتمُت تٔمِس صاحبس، سمع منا شیئا، وفی روایہ، سمع منا حدیثا۔ تر و تازہ تھٲیِن تٔمِس صاحبس، خوش و خرم تھٲیِن تٔمِس صاحبس، ییٚمۍ اسہِ نِش کانٛہہ فرمان سماعت فرمو، ییٚمۍ اسہِ نِش کانٛہہ چیٖز بوٗز، ییٚمۍ اسہِ نِش کانٛہہ فرمان بوٗز۔ کٔمِس نِش بوٗزُن؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بظٲہِر ہیٚکہِ بیورُک مُسلمان سوال کٔرِتھ، أسۍ نہ حض چھِ وٕنکیٚنس تِہنٛدِ زُبٲنۍ مُبارکہٕ بوزان، وٕنکیٚنس چھِ أسۍ ژےٚ ہِوِس طالبِ علمس نِش بوزان، أسۍ کِتھ پٲٹھۍ یِمو اتھ بشارتس منٛز؟ مگر گوٚبرۍ میٲنۍ تھاوان یاد، پانے چھُ نبی رحمت صلی اللہ علیہ وسلم ہو کوٚرمُت بیان، فلیبلغ الشاہد الغائب۔ حجۃ الوداع کِس موقعس پٮ۪ٹھ ییٚلہِ تُہۍ مسلم کتاب الحج پٔرِو، ییٚمیُک راوی چھُ جابر بن عبداللہ رضی اللہ تعالیٰ عنہ، ییٚلہِ 1 لچھ کھۄتہٕ علاوٕ یا 90,000 مُسلمان ٲسۍ اتھ حجس منٛز ساتھی بٔنِتھ نبی رحمت صلی اللہ علیہ وسلم ہس، پیغمبر کریم صلی اللہ علیہ وسلم ہو ووٚن یِمن 90,000 یا 1 لچھ علاوٕ یِم صحابہ ٲسۍ رضوان اللہ تعالیٰ علیہم اجمعین، یِمن سارنٕے آو وننہٕ، رسول اللہ صلی اللہ علیہ وسلم آسیا دوٚیمہِ ؤری تۄہہِ سۭتۍ حجس اندر؟ یہِ چھُ اللہ تعالیٰ بہتر زانان۔ یہِ ما آسہِ میانہِ زندگی مبارکہُک گۄڈنیُک تہٕ ٲخری حج۔ وۄنۍ چھِ تۄہہِ نبی رحمت صلی اللہ علیہ وسلم وصیت کران، فلیبلغ، وۄنۍ بٔنۍزیو تُہۍ میانہِ طرفہٕ مبلغ۔ الشاہد، یِم وٕنکیٚنس حاضر چھِ، تِم واتنٲوزیو یہِ سون فرمان۔ الغائب، یِم نہٕ وٕنکیٚنس حاضر چھِ، یِم نہٕ وٕنکیٚنس حاضر چھِ کینٛہہ۔ یِہوٚے گوٚو دور شروع، ییٚمِس یُکُن سوارِ رۄخ اوس، تٔمۍ کوٚر تُکنُے سفر شروع۔ وۄنۍ چھُنہٕ مےٚ گرِ بِہُن زیبا تہٕ شایان کینٛہہ۔ وۄنۍ چھُ مےٚ یہِ پیغام حق و صداقت تِمن علاقن تام واتناوُن، یِم علاقہٕ وٕنہِ امہِ پیغام نِش چھِ بے بہرا، یِم وٕنہِ امہِ پیغام نِش چھِ بعید نظرِ یِوان۔ وۄنۍ چھُ مےٚ تِمن تام یہِ پیغام ہٮ۪تھ گژھُن۔ فرمووُکھ، پتہٕ تُہنٛدِ زُبٲنۍ بوزِنا، پتہٕ طالبِ علم سٕنٛدِ زُبٲنۍ بوزِنا، مگر ییٚلہِ فرمان آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد، سُے یتھ بشارتس اندر قیامتس تام یُس تہِ میون حدیث مبارک بوزِ، یُس تہِ میون فرمان مبارک بوزِ، دعا دیُتُس جناب نبی برحق صلی اللہ علیہ وسلم ہن، فرموہس، ژٕ بوٗزِ زِ میون فرمان، امہِ پتہٕ کیٛاہ کرکھ کٲم؟ فبلغہ کما سمع، یِتھ پٲٹھۍ ژٕ یہِ بوزکھ، پتہٕ تھٲیزِ نہٕ پانس تامتھٕے یوت، پتہٕ واتنٲیزِ یہِ باقٕے باین تام۔ فرب مبلغ اوعیٰ من سامع، فرب مبلغ تہِ چھُ، مبلغ تہِ چھُ، اوعیٰ من سامع۔ ممکن چھُ بوزن وول ہیٚکہِ بوزناون وٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ یہِ حدیث مبارک یاد تھٲوِتھ، یہِ حدیث مبارک للنٲیِتھ تہٕ عملٲیِتھ، یہِ حدیث مبارک اپنٲیِتھ تہٕ دُنیاہس تام واتنٲیِتھ۔ ممکن چھُ بہٕ ہٮ۪کہٕ نہٕ تیوٗت حفظ تھاون وول ٲسِتھ، یوٗتاہ بوزن وول حفظ آسہِ تھاوان۔ لہذا فرمووُکھ، فرب مبلغ من سامع، فرمووُکھ، ممکن چھُ یُس یہِ تبلیغ کرن وول چھُ، أمۍ سٕنٛدِ کھۄتہٕ ہیٚکہِ زیادٕ یہِ حدیث مبارک یاد تھٲیِتھ سُہ یُس زن بوزن وول آسہِ۔ لہذا مجلس چھِ بڑٕ عظیم، یتھ اندر چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان یِوان بیان کرنہٕ، یتھ اندر چھُ قرآن مجیدٕکۍ آیات یِوان پرنہٕ۔ ییٚلہِ تہِ یہِ مجلس آسہِ، تیٚلہِ کوٚر ربن وعدٕ، تُہۍ روٗزِو مطمئن، تۄہہِ کَرِوٕ پننِس رحمتس تہٕ مغفرتس اندر جاے ذاتِ پاکہِ حضرت اللہ۔ یی چھُ ضروٗرت مرکزی جامع بیورہس اندر۔ رب گژھِ یتھ جماعتس پنٕنۍ رحمت کرُن نٲزِل، بیٚیہِ گژھٮ۪س پننِس۔ پننِس مغفرتس اندر کرُن جاے۔ آمین یا رب العالمین۔ ؤلِو مسلمانو، از بوزو سُہ فرمان یُس صحیح الجامع کہِ حوالہٕ، یُس صحیح الترمذی کہِ حوالہٕ، ییٚمیُک راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ۔ فرماوان، دۄہا بنیو واز پوٚر جناب نبی برحق صلی اللہ علیہ وسلم۔ فرماوان، تِمو فرمو، من یأخذ عنی ہؤلاء الکلمات۔ مجلس منٛز بوزن والٮ۪و، مجلس منٛز حٲضِر پنٕنۍ ذات پیش کرن والٮ۪و، من یأخذ عنی ہؤلاء الکلمات۔ کُس سا چھُ تیار؟ یہِ چھُ واز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس سا چھُ تیار یِم میٲنۍ کلمات رٹنہٕ خٲطرٕ، یِم میٲنۍ فرمان رٹنہٕ خٲطرٕ؟ فیعمل بہن او یعلم من یعمل بہن۔ ییٚلہِ یِم میٲنۍ فرمان بوزِ، پتہٕ گژھِ تیار یِمن فرمانن پٮ۪ٹھ عمل پیرا سپدن خٲطرٕ۔ او یعلم من یعمل بہن، یا بوزنایہِ تٔمِس، یا ہیٚچھنایہِ تٔمِس، یا واتنایہِ تٔمِس تام، یُس یِمن میانٮ۪ن فرامین مقدسن پٮ۪ٹھ گژھِ عمل پیرا سپدن خٲطرٕ تیار۔ واز کُس چھُ پران؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بوزن وٲلۍ چھِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ فرمو، کُس چھُ پانہٕ رٹنہٕ خٲطرٕ تیار؟ کُس چھُ پانہٕ عملاونہٕ خٲطرٕ تیار؟ او یعلم من یعمل بہن، یا ہیٚچھنایہِ تٔمِس پننِس سٲتھیَس، تٔمِس پننِس ہمسایس، تٔمِس پننِس یارس، تٔمِس پننِس بٲیِس، من یعمل بہن، یُس تیار گژھِ یِمن میانٮ۪ن فرمانِ مبارکن پٮ۪ٹھ عمل پیرا سپدن خٲطرٕ۔ فقال ابو ہریرہ، قلت انا یا رسول اللہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ گوٚو تیار، دوٚپُن، بہٕ چھُس یِم کلمات رٹنہٕ خٲطرٕ تیار، یِمن کلماتن پٮ۪ٹھ عمل پیرا سپدن خٲطرٕ تیار۔ یی چھُ مجلس ہُنٛد مقصد۔ یہِ کینٛژھا ہیٚچھو، تتھ پٮ۪ٹھ کرو دۄشوے، ونن وٲلۍ تہِ تہٕ بوزن وٲلۍ تہِ، عمل کرنٕچ کوٗشش۔ تیٚلہِ چھِ مجلس کامیاب، نتہٕ چھِ مجلس پننہِ مقصد کِنۍ نامُکمل، اگر أسۍ پننٮ۪ن کنن ہُنٛد سۄکھٕے یوت بنو، پننٮ۪ن کنن ہُنٛد مزٕ بنو۔ واز اوسا کِنہٕ کتھ؟ نٮ۪بر درٛاو، کیٛاہ اوس؟ خبر کیٛاہ تام اوس پران، مگر کیٛاہ تام اوس۔ یاد روٗد نہٕ؟ نہ، یاد تہِ چھُ تھاوُن، تہیہ چھُ کرُن۔ ییٖژاہ ہن اللہ تعالیٰ توفیق دی، انشاءاللہ تیٖژاہ ہن انو عملہِ اندر تہِ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ گوٚو تیار، دوٚپُن، بہٕ چھُس رٹنہٕ خٲطرٕ تیار، بہٕ چھُس عملاونہٕ خٲطرٕ تیار۔ فأخذ بيدي فعد خمسا۔ میٲنِس دستِ مبارکس کٔر تھپھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ پانٛژھ چیٖز گٔنٛزرٲیِکھ۔ کٔژ چیٖز؟ پانٛژھ چیٖز۔ کٔژ مۄکلٮ۪ن مجلس منٛز؟ کھۄفتن تام اللہ تعالیٰ چھُ بہتر زانان۔ یہِ سپدن تٔژ ونہٕ بہٕ۔ فرماوان، فأخذ بيدي فعد خمسا۔ میٲنِس دستِ مبارکس کٔرٕکھ پننہِ دستِ مقدس سۭتۍ تھپھ۔ امہِ پتہٕ گٔنٛزرٲے پانٛژھ چیٖز اتھ مجلس اندر جناب محمد رسول اللہ صلی اللہ علیہ۔ گۄڈنیُک چیٖز فرمووُکھ، اتق المحارم تکن اعبد الناس۔ اتق المحارم تکن اعبد الناس۔ مسلمانو، واز بوزن والو، حرام نِش بٔچزیو۔ یُس حرام نِش بچو، سُے بنہِ تمام لُکو منٛز عبادت گُزار۔ یُس یژھان بہٕ گوٚژھُس بنُن عبادت گُزار، مےٚ گوٚژھ عبادتُک کردار کرُن عطا پروردگار، مےٚ گوٚژھ عبادت گُزارن اندر شامل کرُن پروردگار، مےٚ گوٚژھ عبادتس منٛز مٹھاس، مےٚ گوٚژھ عبادتس اندر چاشنی کرُن عطا پروردگار، مےٚ گوٚژھ عبادت کرنس منٛز مزٕ لگُن، مےٚ گوٚژھ عبادتس منٛز پنٕنۍ جوٲنی گُزرٕنۍ، پنُن بُڑھاپا گُزرُن، پنٕنۍ دۄہل گُزرٕنۍ، پنٕنۍ روتُل گُزرٕنۍ۔ تیٚلہِ چھُ شرط، اتق المحارم، حرام نِش بٔچزیو مُسلمانو، تکن اعبد الناس۔ ییٚلہِ تُہۍ حرام نِش بٔنِو بچن وٲلۍ، تیٚلہِ بٔنِو تُہۍ تمام لُکو منٛز عبادت گُزار۔ مولوی صٲب، اسہِ ون حرام کیٛاہ گوٚو؟ اسہِ ون، اگر اکہِ اکہِ گُزراوو، اتھ کوٗتاہ وقت لگہِ؟ یہِ چھُ زیوٗٹھ فہرست۔ اکھ آیت پرٕ بہٕ تۄہہِ برونٛہہ کنہِ، تُہۍ تھٲیِو یاد۔ آیت چھِ سورۃ الانعام، 151۔ یا رسول اللہ صلی اللہ علیہ وسلم، رب چھُے حکم کران، یِمن ون پننِس اُمتس۔ سورۃ الانعام، آیت نمبر 151، 151۔ تُہۍ میٲنۍ گوٚبٕرۍ تھٲیزیو یاد۔ فرماوان چھُ، قل تعالوا اتل ما حرم ربکم علیکم۔ قل گوٚو صیغۂ امر، آپ کو حکم کیا جاتا ہے۔ حکم کٔمِس چھُ کرنہٕ یِوان؟ رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ؤنِو، تعالوا، ؤلِو سا۔ اتل، بہٕ پرٕ، ما، یہِ کینٛژھا، حرم، حرام کوٚر، ربکم، تُہُنٛد ربن، علیکم، تۄہہِ پٮ۪ٹھ۔ لفظ لفظ ووٚن مےٚ معنی۔ یِمن ؤنِو، ؤلِو، بوزنہٕ خٲطرٕ گٔژھِو تیار، تہِ پرہو بہٕ، یہِ ربن تُہُنٛد تۄہہِ پٮ۪ٹھ کوٚر حرام۔ اگر نہٕ حرام نِش بچو، یاد تھٲیزیو گوٚبٕرۍ میٲنۍ، اگر نہٕ حرام نِش بچو، یاد تھٲیزیو ماجہِ میانہِ، اگر نہٕ حرام نِش بچو، یاد تھٲیزیو میٲنۍ بُزرگ، تتہِ چھُ ہٲیِتھ، لا يدخل الجنة، لا يدخل الجنة، گژھِ نہٕ جنتس دٲخل۔ جسد، سُہ جسم، غذي بالحرام، ییٚمہِ جسمٕچ پرورش آسہِ گٔمٕژ غذایہِ حرامس پٮ۪ٹھ۔ سُہ جسم 80 کِلوٗ چھا، 100 کِلوٗ چھا، 200 کِلوٗ چھا، مگر یپٲرۍ فرمو نبی رحمت صلی اللہ علیہ وسلم ہو، سُہ جسم گژھِ نہٕ داخل جنت، ییٚمہِ جسمٕچ پرورش آسہِ گٔمٕژ غذایہِ حرامس پٮ۪ٹھ۔ دۄیہِ طریٖقہٕ کرٕ بہٕ یہِ حرام تۄہہِ برونٛہہ کنہِ بیان۔ اکھ گوٚو پننِس جسمس دِمو حرام، بیاکھ گوٚو پننِس اعتقادس منٛز آسہِ حرام عملہ۔ تُہۍ تھٲیزیو یاد، اکھ گوٚو جسمٲنی طور دِمو پننِس پانس أسۍ گروتھ غذایہِ حرام سۭتۍ۔ تیٚلہِ بابُ مسلم کتاب الزکاتُک سُہ حدیث مبارک یاد۔ فرماوان، شخص درٛاو يطيل السفر أشعث وأغبر۔ شخص درٛاو حج کرنہٕ خٲطرٕ، مگر درٛاو پیدل۔ 3 رٮ۪تھ لٔگِس، 4 رٮ۪تھ لٔگِس۔ ووت حرمِ کعبہٕ کِس صحنس منٛز۔ کوٚت ووت؟ حرمِ کعبہٕ کِس۔ زٹھ چھس، گرد چھس، تھکاوٹ چھس، کلس تہِ ریشس تہِ زٹھ، گرد تہِ، تھکاوٹ تہِ۔ ووت حرمِ کعبہٕ کِس آنگنس منٛز۔ اللہ اکبر۔ امہِ پتہٕ يمد يديه إلى السماء، 4 مہینے سفر طے کیا، 5 مہینے سفر طے کیا۔ 4 مہینے سفر طے کرنے کے بعد حرم کعبہ کے صحن میں پہنچا اور وہاں پہ اپنے دونوں ہاتھوں کو اوپر اٹھایا۔ پنٕنۍ دۄشوے اتھٕ کٔرِن کھڑا۔ 3 رٮ۪تن، 4 رٮ۪تن، 5 رٮ۪تن کوٚرُن سفر پیدل۔ کسی جگہ اونٹ پہ چڑھا، کسی جگہ گھوڑے پہ چڑھا، کبھی پیدل سفر طے کیا، بہت تھکاوٹ ہوئی۔ 3 مہینے، 4 مہینے گزرنے کے بعد یہ حاجی حج کرنے کی غرض سے حرم کعبہ پہنچا۔ وہاں پہ پہنچ کے اسی حالت میں اپنے آپ کو اللہ کے حضور دعاؤں میں پیش کیا۔ یِتھے پٲٹھۍ تُلِن پنٕنۍ اتھٕ تھوٚد۔ واریاہ چھِ دُعاہس منٛز یِتھ پٲٹھۍ رٹان اتھٕ، مگر میٲنۍ بیورٕکۍ مسلمان تھاوِن مےٚ طالبِ علمہٕ سٕنٛز کتھ یاد۔ یہِ چھُ رۄب سٕنٛز رحمت آسان رٹٕنۍ۔ رۄب سٕنٛدِس رحمتس گژھِ نہٕ بانہٕ دوٗر تھاوُن، اتھ گژھِ بانہٕ تھاوُن نزدیٖک۔ یِم دۄشوے اتھٕ گژھن یِتھ پٲٹھۍ رلاوٕنۍ۔ یِم یِتھ پٲٹھۍ چھِ دُعا کران، سُہ چھُنہٕ صحیح طریٖقہٕ۔ دۄشوے اتھٕ گژھن رلاوٕنۍ، رحمت گژھِ دۄشوٕنی اتھن منٛز رٹٕنۍ، یِم اتھٕ گژھن نہٕ دوٗر تھاوٕنۍ۔ اتے تُلٕنۍ اتھٕ تھوٚد، اتھٕ تُلِن تھوٚد، تُلِن کتھس؟ حرمہِ۔ چھو پتہ کیٛاہ ووٚنُن؟ فقال یا رب، یا رب، یا رب، اے میانہِ رۄبا، اے میانہِ رۄبا، اے میانہِ رۄبا، منٛگِن پنٕنۍ حاجات۔ کورِ ہُنٛد حاجت اوسُس، نیٚچی سُنٛد حاجت اوسُس، بٮ۪ماردٲری ہُنٛد معاملہٕ اوسُس، رِزقُک معاملہٕ اوسُس، باغُک معاملہٕ اوسُس، کمزوری ہُنٛد معاملہٕ اوسُس، لاچٲری ہُنٛد معاملہٕ اوسُس، بے بسی ہُنٛد معاملہٕ اوسُس۔ گوٚبرو، یادس تھٲوزیو۔ وفد اللہ ثلاثہ، ترٛےٚ شخص کٔرِکھ رۄب سٕنٛدۍ مہمان بیان۔ کٔژ شخص؟ یہِ چھُ سنن ترمذی تہٕ مسلم شریفُک حدیث مبارک۔ ترٛےٚ شخص کٔرِکھ رۄب سٕنٛدۍ مہمان بیان۔ وفد اللہ ثلاثہ، ترٛےٚ شخص گٔے رۄب سٕنٛدۍ مہمان۔ گۄڈٕنیُک گوٚو الغازی، یُس رۄب سٕنٛدِ وتہِ اندر، سُہ تہِ گوٚو رۄب سُنٛد مہمان۔ دوٚیِم گوٚو الحاج، حج کرن وول۔ ترٛیٚیِم گوٚو المعتمر، عمرہ کرن وول۔ کٔژ شخص چھِ رۄب سٕنٛدۍ مہمان؟ گۄڈٕنیُک گوٚو یُس رۄب سٕنٛدِ وتہِ منٛز، دوٚیِم گوٚو حج کرن وول، ترٛیٚیِم گوٚو عمرہ کرن وول۔ اوے آو وننہٕ أمِس، ژٕ گورُکھ رۄبِ کائناتن، اب مانگتے جا، مانگتے جا، مانگتے جا۔ اس سفر میں بہت زیادہ دعاؤں سے کام لینا، دعائیں کرتے رہنا، اللہ سے مانگتے رہنا، اللہ کے حضور اپنے ہاتھوں کو بار بار اٹھاتے رہنا۔ پنٕنۍ اتھٕ تُلزِ تھوٚد، ژٕ چھُکھ مہمان رب العالمین سُنٛد بیان کرنہٕ آمُت۔ اس مہمان نے اپنے دونوں ہاتھوں کو اوپر اٹھایا، فقال یا رب، یا رب، یا رب، اے میانہِ رۄبا، میون مسلہٕ کر حل۔ اے میانہِ رۄبا، میانٮ۪ن گۄناہن کر مغفرت۔ اے میانہِ رۄبا، میانہِ کورِ ہٕنٛدۍ مسلہٕ کر حل، میٲنِس نیٚچی سٕنٛدۍ مسلہٕ کر حل، میٲنۍ لاچٲری کاس، میٲنۍ بے بسی کاس، میٲنۍ نوتوٲنی کاس۔ یہِ چھُ دعا منٛگان۔ اکھ گوٚو مرکزی جامع مسجد بیورہس منٛز، بیٛاکھ گوٚو حرمِ کعبس منٛز۔ یتھ تہٕ تتھ گژھیا مقابل؟ گژھیا؟ نہ۔ یِم چھِ حرم۔ تتہِ اگر پتھر آسہِ کانٛہہ چیٖز، یہِ چھُنہٕ تھوٚد تُلُن کینٛہہ، تتیُک گاسہٕ چھُنہٕ ژٹُن۔ اگر تھوٚد تُلو، نیت گژھِ آسٕنۍ، بہٕ کرٕ پُلیٖسس حوالہٕ، انتظامیہس حوالہٕ۔ اگر ییٚمہِ موٗجوٗب تھوٚد تُلُن کہِ بہٕ تھاوٕ کھٔٹِتھ، مۄکلیو 40 دۄہن ہُنٛد سفر۔ مۄکلیو 40 دۄہن ہُنٛد سفر، مۄکلے عمل۔ یہِ چھُنہٕ عام جاے، یہِ چھُ حرمِ کعبہ۔ یہِ چھُ أتھی ونان، یا رب، یا رب، اے میانہِ رۄبا، اے میانہِ رۄبا، اورٕ چھس یِوان آواز، 3 رٮ۪تھ پیدل سفر کرن والیا، 4 رٮ۪تھ پیدل سفر کرن والیا، مستس زٹھ لبن والیا، جسمس گرد لبن والیا، مطعمہ حرام ومشربہ حرام وملبسہ حرام وغذی بالحرام۔ ژور چیٖز تھٲیِو تُہۍ یاد۔ تُہۍ چھِو دانا۔ اورٕ چھس آواز یِوان، مطعمہ حرام، چون کھیوٚن حرام، ومشربہ حرام، چون چیوٚن حرام، وملبسہ حرام، چون لباس حرام پانسس، وغذی بالحرام، چون جسم گوٚمُت وُنیُک تام کھٮ۪وان غذا تہِ حرام۔ ژور چیٖز تھٲیوا تُہۍ یاد؟ اورٕ چھس آواز یِوان، فأنى يستجاب لذلك، یِتھِس منگن وٲلِس کِتھ کرِ دعا ذاتِ پاکہِ حضرتِ اللہ قبوٗل؟ یِتھِس منگن وٲلِس 4 رٮ۪تن ہُنٛد سفر ٲسۍتن، 5 رٮ۪تن ہُنٛد سفر ٲسۍتن، 6 رٮ۪تن ہُنٛد سفر ٲسۍتن، مگر ییٚمہِ ساتہٕ أمِس آسہِ کھیوٚن تہِ حرام، چیوٚن تہِ حرام، لباسس منٛز تہِ حرامُک شٲیبہٕ، أمِس آسہِ پرورش تہِ گٔمٕژ غذایہِ حرامس پٮ۪ٹھ، یِتھِس منگن وٲلِس کرِ نہٕ دعا قبوٗلٕے پروردگار۔ اتھس تھپھ کٔرِتھ گۄڈنِچ وصیت کران، اتق المحارم تکن اعبد الناس۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، اگر عبادت گزار چھی بنُن، تیٚلہِ تھٲیزِ نسخہٕ یاد، وظیفہٕ یاد۔ تیٚلہِ تھٲیزِ وظیفہٕ یاد، نسخہٕ یاد۔ معاف کٔرزیو مےٚ، اسہِ کم وظیفہٕ رٔٹۍ تہِ چھو تۄہہِ پانس؟ اسہِ کم وظیفہٕ رٔٹۍ؟ مےٚ چھَنہٕ پتہ تِمن چھا حدیث دِوان اجازت، تِمن چھا قرآن دِوان اجازت۔ وظیفہٕ اوس رٹُن، اتق المحارم تکن اعبد الناس۔ گوٚبُر میون، حرام نِش بچزِ، تیٚلہِ بنکھ عبادت گزار۔ مےٚ ووٚن جسمٲنی طور ٲسۍتن حرام یا اعتقٲدی طور ٲسۍتن حرام۔ مولوی صٲب، اسہِ تار فکرِ، اعتقٲدی طور کیٛاہ گوٚو حرام؟ قل تعالوا اتل ما حرم ربكم عليكم۔ سورة الانعام، آیت نمبر 151۔ ونُکھ ؤلِو مکہ کیو مسلمانو، مدینہ کیو مسلمانو، ونُکھ ؤنِو مہاجرینو، انصارو، از ونو ؤلِو سرگُفار تحصیل کیو مسلمانو، ویجبیار تحصیل کیو مسلمانو، گامہٕ کیو تہٕ قصبہٕ کیو مسلمانو، باغہٕ والیو، ؤلِو از پرو تِم چیٖز یِم حرام کٔرۍ تُہنٛدِ ربن تۄہہِ پٮ۪ٹھ۔ فرماوان گۄڈنیُک چیٖز یُس مےٚ حرام کوٚر، الا تشركوا به شيئا۔ گۄڈنیُک چیٖز یُس ربن حرام کوٚر پننٮ۪ن بندن پٮ۪ٹھ، سُہ کوٚرُن شرک کٔرزیو نہٕ قطعاً بذاتِ پاکہِ حضرتِ اللہ۔ گۄڈنیُک چیٖز یُتھ نہٕ شرک کٔرِو۔ شرک چھُ یِوان یا ذاتس منٛز کرنہٕ، یا صفاتن منٛز کرنہٕ، یا اختیاراتن منٛز یِوان کرنہٕ۔ نہ کٔرزیو ذاتس منٛز، نہ کٔرزیو اختیاراتن منٛز، نہ کٔرزیو صفاتن اندر۔ یہِ چھُ گۄڈنیُک چیٖز۔ سورة الانعام، آیت نمبر 151 منٛز حرام کرن پننٮ۪ن بندن پٮ۪ٹھ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اگر وۄنۍ مانہِ نہٕ کانٛہہ، نہ سا بہٕ روزٕ امہِ پتہٕ تہِ کرن۔ ربن کوٚر سورہ نساء تہٕ سورہ مائدہ کہِ حوالہٕ اعلان۔ گوٚبرۍ میٲنۍ تھاوان یاد۔ فرمان، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ یہِ چھُ تیُتھ حرام، یہِ چھُ تیُتھ قبیح، یہِ چھُ تیوٗتاہ ناپسند یہِ گۄناہ ربس۔ امہِ بغٲر یِم تہِ گۄناہ آسن، اگر رب یژھِ تہٕ تِم کرِ معاف، مگر اگر یہِ گۄناہ ہٮ۪تھ گوٚو کانٛہہ مسلمان رب سٕنٛدِ دربار، رب چھُس واضح ونان، اتھ گۄناہس تہٕ اتھ حرامس چھُے نہٕ معاف کرن وول ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ امہِ نِش بٔچۍ زِ۔ آز چھُ ماہِ رجب چلان۔ کیٛاہ چھُ چلان؟ ماہِ رجبس اندر چھِ برِ صغیرس منٛز عمومی طور ونان، دپان، معراج کوٚر جناب محمد رسول اللہ 27 رجب اوس۔ کیٛاہ اوس؟ یہِ کم چھِ ونان؟ برِ صغیرٕکۍ مسلمان۔ حالانکہ یہِ قول چھُنہٕ صحیح کینٛہہ۔ اتھ متعلق یِم روات چھِ، روایت کرن وٲلۍ، تِم چھِ 32۔ کٔژ چھِ؟ گوٚبرۍ میٲنۍ تھاوان یاد، تِم چھِ 32۔ 32 صحابہٕ صٲب چھِ روایت کران معراجس متعلق، مگر الاقوال اختلاف فیہا، اتھ منٛز چھُ اختلاف۔ کینٛہہ چھِ ونان ماہِ رمضان اوس، کینٛہہ چھِ ونان ربیع الاول اوس، کینٛہہ چھِ ونان ماہِ رجب اوس، ییٚلہِ معراج کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر سارنٕے اہل السنہ والجماعت والٮ۪ن ہُنٛد چھُ اتفاق، معراج کوٚر بروح و بجسد جناب محمد رسول اللہ صلی اللہ علیہ وسلم رٲژ ہٕنٛدِس أکِس قلیل حصس منٛز، کیازِ تتہِ چھُ ہٲیِتھ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ، مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام، مسجد اقصیٰ پٮ۪ٹھ ستن آسمانن تام، ستو آسمانو پٮ۪ٹھ سدرۃ المنتہس تام، تہٕ امہِ پتہٕ آیہِ واپس معراج کٔرِتھ جناب نبی برحق صلی اللہ علیہ وسلم۔ اکھ گوٚو سفرنامہ معراج، بیورکیو با ادب تہٕ با اخلاق مسلمانو، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، تۄہہِ پزِ میٲنۍ کتھ بڑٕ سنجیدگی سان بوزٕنۍ۔ اکھ گوٚو سفر کِتھ پٲٹھۍ کوٚرُکھ شروع، ہم امہِ ہانی سٕنٛدِ گرِ ٲسۍ یا حرمِ کعبس اندر ٲسۍ، ییٚمہِ ساتہٕ جبریل آو علیہ الصلوۃ والسلام، پتہٕ کِتھ پٲٹھۍ کوٚر تٔمۍ شکِ صدر، پتہٕ کِتھ پٲٹھۍ آو براق اننہٕ، پتہٕ کِتھ پٲٹھۍ کھٔتۍ براقس، پتہٕ کیٛاہ وُچھُکھ برابر مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام، کم کم نشٲنی ہایہِ ربن، پتہٕ کِتھ پٲٹھۍ وٲتۍ گۄڈنِکِس آسمانس، دوٚیمِس آسمانس، تتہِ کیٛاہ وُچھُکھ؟ یہِ سورُے گوٚو سفرنامہ معراج۔ کیٛاہ گوٚو؟ سفرنامہ معراج۔ بیٛاکھ گوٚو پیغام معراج۔ دۄشوے چھِ مسلمانن ہٕنٛدِ خٲطرٕ باعث رشد و ہدایت۔ دۄشوے چھِ مسلمانن ہٕنٛدِ خٲطرٕ باعث ہدایت۔ دۄشوٕنی معاملاتن منٛز چھِ مسلمانن ہٕنٛدِ خٲطرٕ رہبری تہٕ رہنمٲیی۔ کیٛاہ وُچھُکھ، تمہِ تل تہِ چھِ مسلمانن سبق حٲصِل کرٕنۍ۔ اکھ چیٖز ونہٕ بہٕ، یہِ تِمو وُچھ، سُہ گوٚو یہِ کہِ جماعتھا وُچھِکھ، تِمن وُچھِکھ تراموٗ نم۔ کیٛاہ وُچھِکھ؟ تراموٗ نم۔ یِموٕے نمو سۭتۍ وُچھ تِمو پنٕنۍ بٕتھۍ تِم زٕلان، بیٚیہِ پنٕنۍ سیٖنہٕ زٕلان۔ فقال یا جبریل من هؤلاء؟ اے جبریل، یہِ کمن بدقسمتن ہٕنٛز جماعت، یِمن نم چھِ تراموٗ، پتہٕ چھِ پنٕنۍ بٕتھۍ تہِ زٕلان، پنٕنۍ سیٖنہٕ تہِ زٕلان، یہِ کم گٔے؟ جبریل ووٚتھ، یِم گٔے چانہِ اُمتٕکۍ تِم اُمتی، یِم لُکن ہٕنٛز غیبت چھِ کران تہٕ لُکن ہٕنٛدِس عزتس چھِ پتہٕ لگان۔ یِم لُکن ہٕنٛز غیبت چھِ کران، بیٚیہِ چھِ لُکن ہٕنٛدِس عزتس پتہٕ۔ کالچن بیٖٹھۍ بانہٕ منڈلس منٛز تہٕ تُجِکھ پِتراتٕچ کتھ، تُجِکھ رشتہٕ دارن ہٕنٛز کتھ، تُجِکھ پننٮ۪ن یِمن ہمساے کورٮ۪ن ہٕنٛز کتھ۔ کٲم ییٚلہِ نہٕ کِہیٖنۍ ٲس تہٕ ؤژھ موج، فلٲنۍ سٕنٛز کوٗر چھِ ییٖژاہ خراب، فِستٲنۍ سٕنٛز کوٗر چھِ ییٖژاہ خراب، فلٲنۍ سُنٛد نیٚچوٗ چھُ یوٗتاہ خراب، فِستٲنۍ سُنٛد نیٚچوٗ چھُ یوٗتاہ خراب، یِم ہمساے چھِ یہِ کران، ہُم ہمساے چھِ یہِ کران۔ تہٕ حدیث مبارکہ بوزناونُک نہ چھُ گرٕکِس خاندارسٕے توفیق تہٕ نہ چھُ گرچہِ خاندارنہِ توفیق۔ اگر تٔمِس ونو حدیث مبارک کیٛاہ گوٚو، سُہ دپہِ، وۄنۍ چھُکھ ژٕ عٲلہِ منٛز رۄنٛگ درٛامُت، وۄنۍ چھُکھ ژٕ عٲلہِ منٛز، دِ پنٕنۍ کتھا، دِ پنٕنۍ کتھا کرنہٕ۔ یِم گٔے تِم اُمتی، یِم کالچن بِہِتھ یا دۄہلہِ بِہِتھ وانہٕ پٮ۪نجہِ پٮ۪ٹھ، بیورٕچ کِس وانس پٮ۪ٹھ یا کنٮ۪ل ون کِس یا چِنہِ وُڈٕر بیٚہوان یِمن سینٹرن پٮ۪ٹھ تہٕ لاگان لُکن ہٕنٛز کتھ کرنہِ، أکِس اکھ سٕنٛدِس عزتس پتہٕ لگان، یِمن دی یِہوٚے سزا ذاتِ پاکہِ حضرت اللہ سفرس منٛز تہِ چھِ ہدایت، مگر مسلمانن اوس قرآن کہِ شکلہِ منٛز پیغام معراج وننہٕ آمُت۔ سُہ گوٚو سورہ بنی اسرائیلٕکۍ 14 نکٲتی پروگرام۔ کٔژ؟ 14 نکٲتی پروگرام۔ تتھ منٛز چھُ گۄڈنیُکُے پروگرام، سُہ چھُ میٲنِس یتھ آیت مبارکہس سۭتۍ، یُس مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔر، رلان۔ فرمووُکھ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا۔ معراجس منٛز کوٚر تُہنٛدۍ رۄبن فٲصلہٕ، وۄنۍ نہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت۔ اگر اوٚتتھ تامتھ ٲس خٲمی کٲنٛسہِ مسلمانس، سُہ اوس غٲرس تہِ کۄکر پوٗت ماران، غٲرس تہِ کٹھ ماران، غٲرس تہِ ناد لایان، غٲرس تہِ نذر نیاز چڑھاوان، غٲرٕ سٕنٛز وۄمید تہِ تھاوان۔ مگر معراج مون تٔمۍ، وۄنۍ آو معراجس منٛز رب العالمین سٕنٛدِ طرفہٕ فٲصلہٕ کٔرِتھ، چون تہٕ میون رہبر کامل، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ معراجس منٛز آو فٲصلہٕ کرنہٕ، أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ، وۄنۍ یی نہٕ کٲنٛسہِ ہٕنٛز عبادت کرنہٕ سوائے ذاتِ پاکِ حضرت اللہ جل شانہ۔ تہٕ گۄڈنیُک چیٖز یُس رۄبن حرام کوٚر، سُہ کیٛاہ کوٚرُن؟ أَلَّا تُشْرِكُوا بِهِ شَيْئًا، یُتھ نہٕ کُنہِ صوٗرتس اندر شرک کٔرِو با حضرت اللہ۔ مولوی صٲب، مےٚ وَن ژٕ شرک کیٛاہ گوٚو؟ مےٚ نہ حظ توٚر فِکرِ شاید یہِ شرک کیٛاہ۔ شرک کیٛاہ گوٚو؟ شرک گوٚو زندگی ہٕنٛدِس کُنہِ تہِ قدمس پٮ۪ٹھ اگر ژٕ رب العالمینس مدِ مقابل کانٛہہ کرِہن تیُتھُے کھڑا یُتھ رب چھُ۔ رب العالمینس چھُ چٲنۍ تہٕ میٲنۍ دعا بوزنُک طاقت۔ اگر ژٕ ونکھ بیٚیہِ کانٛہہ چھُ تِتھے پٲٹھۍ بوزان یِتھ پٲٹھۍ رب چھُ بوزان۔ رب العالمینس چھُ ژےٚ تہٕ مےٚ اولاد دِنُک طاقت۔ اگر ژےٚ ووٚنُتھ رب العالمینس بغٲر چھُ بیٚیہِ کٲنٛسہِ تہِ اولاد دِنُک طاقت، یہِ گوٚو رب العالمینس ہم پل تہٕ ہمسر کھڑا کرُن۔ رب العالمینس چھُ طاقت، سُہ چھُ کٲشرِس منٛز تہِ بوزان، عربیس منٛز تہِ بوزان، سنسکرتس منٛز تہِ بوزان، انگریزیس منٛز تہِ بوزان، اردوہس منٛز تہِ بوزان۔ اگر ژےٚ بیٚیہِ کانٛہہ کوٚرُتھ یُتھُے مدِ مقابل کھڑا، یہِ گوٚو ہمسر تہٕ ساجی کرُن کھڑا ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ صحابی چھُ واز پران، امام مسلمن اوٚنمُت کتاب الجمعہس منٛز۔ مےٚ کُن تھٲیزیو توجہ۔ صحابی چھُ واز پران تہٕ واز چھُ بوزان محمد رسول اللہ۔ تۄہہِ کیٛاہ توٚروٕ امہِ تل فکرِ؟ منٛزٕ گژھن بٔڑۍ عٲلم لۄکٹٮ۪ن ہُنٛد تہِ بوزٕنۍ۔ منٛزٕ گژھن بٔڑۍ عٲلم لۄکٹٮ۪ن ہُنٛد تہِ بوزٕنۍ۔ یہِ چھُ پران صحابی واز، بوزن وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابین چھو پتہ کیٛاہ پوٚر؟ صحابین پوٚر، من یطع اللہ ورسولہ فقد رشد۔ ییٚمۍ اطاعت کٔر ربس، ییٚمۍ اطاعت کٔر تسٕنٛدِس رسول صلی اللہ علیہ وسلم، تٔمۍ لوٚب ہدایت۔ تٔمۍ لوٚب ہدایت۔ صحابی چھُ ونان، ومن یعصہما فقد غوی۔ ییٚمۍ یِمن دۄن ہٕنٛز کٔر نافرمٲنی، سُہ گوٚو گمراہ، سُہ ڈوٚل وتہِ۔ غلط ووٚن نا کِنہٕ صحیح؟ غلط ووٚن نا کِنہٕ صحیح؟ صحیح ووٚنُن نا؟ صحیح ووٚنُن۔ مگر أمۍ رلوو أکسٕے ضمیٖرس اندر دۄشوے۔ أمِس اوس پرُن، ومن یعص اللہ ورسولہ، ییٚمۍ نافرمٲنی کٔر ربس بیٚیہِ تسٕنٛدِس رسوٗلس۔ أمۍ ووٚن ضمیٖرس منٛز یکجا، ومن یعصہما، ییٚمۍ یِمن دۄن ہٕنٛز کٔر نافرمٲنی۔ واز چھُ بوزان محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، بئس الخطیب انت، بئس الخطیب انت، ژٕ چھُکھ بدترین خطیب۔ ژےٚ کیٛازِ رلووُتھ ربس تہٕ رسول صلی اللہ علیہ وسلمس اکوے ضمیٖر؟ ژےٚ دوٚپتھے یِم دۄشوے چھِ کُنی، ژےٚ چھُے الگ الگ ضمیٖر کرُن استعمال۔ ژےٚ چھُے ونان، ومن یعص اللہ ورسولہ، ییٚمۍ نافرمٲنی کٔر ربس، ییٚمۍ نافرمٲنی کٔر تسٕنٛدِس رسول صلی اللہ علیہ وسلمس۔ 1446 ہجری منٛز وۄتھی مسلمان، دپی ضمیٖر چھُنہ کُنُے، لہذا گٔے دۄشوے کُنی، لہذا تھاو تِہنٛدِ خٲطرٕ الگ الگ یہِ کٔرِتھ، تِمن گژھِ نہٕ کنفیوجن کریٹ گژھُن، تِمن گژھِ نہٕ کنفیوجن کریٹ گژھُن کینٛہہ۔ گۄڈٕنیُک چیٖز یُس ربن حرام کوٚر، سُہ کوٚرُن شرک باللہ۔ دوٚیِم چیٖز تھٲیِو یاد، وبالوالدین احسانا۔ گوٚبرو جوانو، اجتماع پوٚز، جوانو ریش پوٚز، جوانو کلس پٮ۪ٹھ ٹوٗپۍ پوٚز، جوانو گۄڈو ہیوٚر یزار پوٚز۔ کیازِ امام گژھِ خاص خیال تھاوُن، امامس گژھِ نہٕ گۄڈو بۄن آسُن یزار، یہِ چھُ ضامن۔ مقتدیس تہِ گژھِ نہٕ گۄڈو بۄن آسُن یزار۔ کیازِ علماء چھِ یتھ کتھِ پٮ۪ٹھ تشویش کران، ییٚمِس گۄڈو بۄن آسہِ یزار، تٔمۍ سُنٛد وضو چھا کٲمِل کِنہٕ نامُکمل؟ ییٚمۍ وضو کرنہٕ پتہٕ گۄڈو بۄن ترٛوو یزار، علماء چھِ یتھ کتھِ پٮ۪ٹھ تشویش باوان۔ سُہ حدیث مبارک چھِ تِم تحقیقس اندر پیش کران، فرماوان، یُس مرد مسلمان ٲسِتھ وضو کٔرِتھ گۄڈو بۄن ترٛایہِ یزار، اسہِ چھُ تشویش، أمۍ سُنٛد وضو گوٚژھ نہٕ نامُکمل دیُن قرار پروردگار۔ تہٕ امام صٲبنہِ چھَنہٕ کتھٕے، یہِ چھُ 300 نمازن ہُنٛد ضامن، أمِس پزِ یِمن چیٖزن ہُنٛد خیال، أمِس پزِ یِمن چیٖزن ہُنٛد خیال تھاوُن۔ مگر گۄڈو ہیوٚر یزار تھاوُن مبارک، ریش زیٹھراوُن مبارک، کلس پٮ۪ٹھ ٹوٗپۍ تھاوٕنۍ مبارک، مگر یُس دوٚیِم چیٖز حرام کوٚر ربِ کائناتن، سُہ کوٚرُن وبالوالدین احسانا۔ یُتھ نہٕ توحید آسنہٕ پتہٕ قطعاً آسہِ نافرمٲنی، قطعاً آسہِ بے وفٲیی، قطعاً آسہِ مٲلِس ماجہِ بُتھ پھیُر گوٚمُت اولاد۔ یُس اولاد مٲلِس ماجہِ بُتھ پھیُر گژھن وول، ریش ٲسۍتنس امہِ کھۄتہٕ زیوٗٹھ، کلس پٮ۪ٹھ ٲسۍتنس امہِ کھۄتہٕ بٔڑ کارا کُلی یا ٹوٗپۍ، گۄڈو ہیوٚر ٲسۍتنس نصف پنڈلی تام ٲسۍتنس یزار۔ مگر اگر مٲلِس ماجہِ ہُنٛد اوس نافرمان، کینٛہہ کرٮ۪س نہٕ پروردگار پننہِ دربارُک قبوٗل۔ گۄناہ چھِ ترٛیٚیہِ قٕسمٕکۍ۔ خبر تۄہہِ چھُو بوٗزمُت، اوے بوٗزمُت چھُ میانہِ کھۄتہٕ زیادٕ تہٕ بہٕ پاوٕ یادٕے یوت۔ اکھ گۄناہ گوٚو صغیرہ، بیٛاکھ گۄناہ گوٚو کبیرہ، بیٛاکھ گۄناہ گوٚو اکبر الکبائر۔ اکبر الکبائر۔ اکھ گوٚو لۄکُٹ گۄناہ، بیٚیہِ گوٚو بوٚڑ گۄناہ، بیٚیہِ گوٚو بڑیو منٛز تہِ بٔڑۍ گۄناہ۔ کٔژ قٕسمٕکۍ گۄناہ چھِ وۄنۍ؟ اکھ گوٚو صغیرہ، بیٚیہِ گوٚو کبیرہ، بیٚیہِ گوٚو اکبر الکبائر۔ یِم صغیرہ گۄناہ، تِم کِتھ پٲٹھۍ معاف گژھن؟ فرمووُکھ، من توضأ فأحسن الوضوء خرجت خطاياه من جسده حتى تحت أظفاره۔ مسلم، کتاب الوضوء، حضرت عثمان راوی رضی اللہ تعالیٰ عنہ فرمان، من توضأ فأحسن الوضوء، ییٚمۍ بیورٕکۍ مسلمانن وضو کوٚر مگر کوٚر نہٕ رُت وضو۔ رُت وضو کیٛاہ گوٚو؟ 5-10 نارِ آب خرچاین، سُے گوٚوا؟ نہ۔ رُت وضو گوٚو برابر چھٔلِن تان، برابر چھٔلِن تان، خۄشُک تھووُن نہ، یا چھٔلُن اکہِ لٹہِ اکھ اکھ تان، یا دۄیہِ لٹہِ، یا ترٛیٚیہِ لٹہِ۔ عموٗمی طور گژھن ترٛیٚیہِ لٹہِ چھلُن۔ اگر آب آسہِ کُنہِ ساتہٕ کم، تیٚلہِ ہٮ۪کو اکہِ لٹہِ تہِ تان چھٔلِتھ، تمہِ سۭتۍ تہِ چھُ وضو برابر گژھان۔ کُنہِ ساتہٕ ہٮ۪کو یِکوَٹَے نستہِ تہٕ ٲسس منٛز آب تہِ بٔرِتھ۔ یہِ طریٖقہٕ گژھِ ہیٚچھُن، یِم طریٖقہٕ چھِ ہیٚچھنٲومٕتۍ جناب محمد رسول اللہ۔ یُتھُے یہِ بہتریٖن وضو چھُ کران، کٲمِل وضو چھُ کران، فرماوان، أمۍ سٕنٛدِ جسمہٕ منٛز چھِ أمۍ سٕنٛدۍ لۄکٕٹۍ خطا ژٔلراوان پروردگار۔ ایون دو کہ یِم أمِس نمن تل چھِ صغیرہ گۄناہ آسان، تِم تہِ چھُس دوٗر کران پروردگار، تِم تہِ چھُس دوٗر کران۔ یا اگر ژٕ تہٕ بہٕ وظیفہٕ آسو رٹن وٲلۍ، وظیفہٕ آسو، نہ چھُ بڑٕ۔